سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله وكفى، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين وأصحابه الأجمعين. أما بعد، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ امید چھِ تُہۍ سٲری ٲسِو بخیر و عافیت۔ اللہ تبارک و تعالیٰ تھٲیِن تُہۍ سارنٕے صحت و سلامتی سان۔ چوٗنٛکہِ کینٛہہ ٹیکنیکل وجوہات گٔے کہِ أسۍ ہیٚکۍ نہٕ ایز یوٗجوَل یُس اَسہِ ٹایم وَنیٛاو تَتھ پٮ۪ٹھ لایِو یِتھ کینٛہہ۔ یِتھَے پٲٹھۍ چھِ صرف أسۍ وٕنکیٚن فیس بُکَس پٮ۪ٹھ لایِو، یُس اَسہِ پَنُن آفِشَل پیج چھُ۔ البتہ یوٗٹیوٗبَس سۭتۍ گوٚو نہٕ، چوٗنٛکہِ أسۍ ٲسۍ تھٲڈ پارٹی اَکھ ایپلِکیشن استعمال کَران، تو سۄ گٔے نہٕ کۄنیکٹ وٕنکیٚن کینٛہہ، اس لیے پیوٚو اَسہِ ڈایریکٹ وۄنۍ فیس بُکَس پٮ۪ٹھٕے لایِو یُن۔ در حقیقت چوٗنٛکہِ ماہِ رمضان چھُ یِنہٕ وول، اسی لیے سوٗنٛچ اَسہِ کہِ مختصراً اَکھ نِشست اَکھ کَرو ماہِ رمضان رِلیٹڈ۔ چوٗنٛکہِ اللہ تبارک و تعالیٰ چھُ کلامِ پاکس منٛز فرماوان، بسم اللہ الرحمن الرحیم، شہر رمضان الذی انزل فیہ القرآن۔ اور اَسہِ چھُ سارنٕے معلوٗم کہِ اللہ تبارک و تعالیٰ سٕنٛدی چھِ سٲری ایام، اللہ تبارک و تعالیٰ سٕنٛدی چھِ اِنسان تہِ، سورُے کینٛہہ چھُ تٔمۍ سُنٛدُے۔ لیکن کینٛژن چیٖزن چھِ فضیلت آسان باقین چیٖزن پٮ۪ٹھ۔ یِتھ پٲٹھۍ زن کینٛژن ایامن چھِ فضیلت باقین ایامن پٮ۪ٹھ، کینٛژن اشخاصن چھِ باقین اشخاصن پٮ۪ٹھ، انبیاہن چھِ تمامن پٮ۪ٹھ فضیلت۔ یِتھے پٲٹھۍ چھُ اللہ تبارک و تعالیٰ ہن قرآنِ پاکس منٛز ووٚنمُت کہِ یہِ ہسا چھُ ماہِ رمضان، اتھ منٛز ہسا کوٚر مےٚ قرآنِ پاک نٲزِل۔ تہٕ أتھۍ قرآنِ پاکس منٛزٕے ووٚنُن بیٚیِس جایہِ، أتھۍ منٛز ہسا چھِ سۄ راتھ، یتھ رٲژ ہسا چھُ عبادتُک سُہ اجر کہِ ساسو رٮ۪تو کھۄتہٕ تہِ چھُ زیادٕ تتھ فضیلت۔ سۄے چھِ وجہ کہِ علماء کرام چھِ لیکھان کہِ اگرچہِ سٲری رٮ۪تھ چھِ تٔمسٕے خۄداے سٕنٛدۍ، سٲری ایام چھِ تٔمسٕے خۄداے سٕنٛدۍ، مگر اللہ تبارک و تعالیٰ ہن ہسا کوٚر قرآنِ پاکس منٛز ناو ہٮ۪تھ صرف ماہِ رمضانُک ذِکر۔ أتی چھُ اَسہِ سمجھ یِوان کہِ ماہِ رمضان کوٗتاہ عظمت وول رٮ۪تھ چھُ۔ اور چوٗنٛکہِ یوٗتاہ ماہِ رمضان عظمت وول رٮ۪تھ چھُ، تیوٗتاہ چھُ وٕنکیٚن کِس دورس منٛز زیادٕ کھۄتہٕ زیادٕ أسۍ کوٗشِش کران کہِ أسۍ کرو اَمِچ عظمت تہٕ فضیلت تہِ حٲصِل۔ کیٛازِکہِ بعض اوقات یِم زن سٲنۍ ماڈرن طریٖقہٕ کار چھِ، مٹیٖریلسٹک اپروچ چھِ یا باقٕے چیٖز چھِ یَتھ منٛز أسۍ راوان چھِ، ییٚمہِ کہِ وجہ سۭتۍ چھِ اِنسانس چھُنہٕ سمجھے یِوان ماہِ رمضان آو کَپٲرۍ تہٕ ماہِ رمضان درٛاو کَپٲرۍ۔ یِم زن ماہِ رمضانس پنٕنۍ فضیلت چھِ، تِم چھِ مسلمہ، تتھ چھُنہٕ اَسہِ وننٕچ ضروٗرت کینٛہہ، چوٗنٛکہِ اکثر و بیشتر یِم تہِ مُسلمان چھِ، مساجدن منٛز چھِ وعظ و تبلیغ تِم بوٗزتھٕے کہِ ماہِ رمضانٕکۍ کیٛاہ فضیلت چھِ، ماہِ رمضانس کیٛاہ ثواب چھِ۔ لیکن أکِس چیٖزس منٛز، یتھ چیٖزس منٛز یتھ اُمت وٕنکیٚن اَسہِ چھُ باسان کہِ پرٛانیو اسلافو نِش لوٚگ دوٗر گژھُن، سُہ گوٚو ماہِ رمضانُک استقبال، ماہِ رمضانٕچ پریپریشن۔ سِمپلی چھُ وٕنکیٚن نوجوان طبقہٕ یا پرٛٲنۍ چھِ یا نٔوۍ چھِ، زِٹھۍ چھِ، یِم سٲری یِم زن چھِ، أسۍ وَنو نہٕ یہِ چیٖز کینٛہہ کہِ یِمن سارنٕے چھُ ماہِ رمضان مٔشِتھ گژھان، کیٛازِکہِ سُہ چھُ بالکل غلط۔ ماہِ رمضان چھُنہٕ مٔشِتھ کٲنٛسہِ گژھان۔ البتہ ماہِ رمضانُک سُہ شوق، سُہ جُستُجوٗ، سُہ طریٖقہ کار یُس زن اسلافن نِش اَسہِ ورثہٕ اوس میلیومُت، سُہ چھُ کتٮ۪ن تام زن یِہوٚے کم پہن گوٚمُت۔ أسۍ ییٚلہِ وٕچھان چھِ احادیثن کُن، حضور صلی اللہ علیہ وآلہ وسلم کِتھ پٲٹھۍ ٲسۍ استقبال ماہِ رمضانس کران، صحابہ کِتھ پٲٹھۍ ٲسۍ ماہِ رمضانس استقبال کران، رضوان اللہ تعالیٰ علیہم اجمعین، اولیاء صالحین کِتھ پٲٹھۍ ٲسۍ ماہِ رمضانس استقبال کران۔ اتٮ۪ن چھُ اَسہِ أزکٮ۪ن یِم زن لُکھ چھِ دورِ فتنس منٛز زیادٕ کھۄتہٕ زیادٕ نصیحت کرٕنۍ حٲصِل کہِ تتھ دورس منٛز، یتھ دورس منٛز سٲری صالح ٲسۍ آسان، میکزِمم ٲسۍ صالح آسان، رٕتۍ ٲسۍ آسان، نیک اعمال ٲسۍ ہمیشہِ کران، رٕتۍ رٕتۍ اعمال ٲسۍ کران۔ أزکِس دورس منٛز ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کہِ آز اگر اکھ چھُ نیکی کران، ژور چھِس رُکاونس کران کوٗشِش۔ یہ آج دیکھ رہے ہیں، ہمارا حال ایسا ہو رہا ہے۔ اَسہِ کۭژاہ ضروٗری چھُ وٕنکیٚن کہِ أسۍ واتو بیٚیہِ تِمن اسلافن ہٕنٛدِس طریٖقس پٮ۪ٹھ، یُس اسلافو اَسہِ درس دیُتمُت اوس۔ أسۍ چھِ وٕچھان کہِ احادیثن منٛز یُس زن استقبال رمضانُک طریٖقہ کار چھُ، پتہٕ صحابہ کبار رضوان اللہ علیہم اجمعین ییٚمہِ انداز سُہ حٲصِل کوٚر، ییٚمہِ انداز تِمو تتھ پٮ۪ٹھ عمل کوٚر، پتہٕ سانیو عٲلمو، سانیو صوٗفیاہو، سانیو اولیاہو یُس اَسہِ تام سُہ ورثہٕ واتنو، سُے کرو مختصر الفاظن منٛز کینٛہہ ذِکر۔ گۄڈٕنِچی کتھ چھِ، أسۍ کرو گۄڈٕ اِن جنرل، پتہٕ کرو کینٛہہ احادیث یا باقٕے۔ گۄڈٕ اِن جنرل کرٕ بہٕ کینٛہہ پوینٹس مینشن۔ گۄڈٕنیُک چیٖز چھُ، چوٗنٛکہِ ماہِ رمضانس روٗدۍ وۄنۍ کینٛہہ دۄہ، وُنہِ تہِ چھُ مُمکِن بعض اوقات مصروٗفیات چھِ، باقٕے چیٖز چھِ آسان، لیکن تمام چھِ وٕنکیٚن یِم تہِ مُسلمان چھِ عالمِ اسلامس منٛز یا کٔشیٖرِ منٛز، سارنٕے چھِ پَیی ماہِ رمضانس روٗدۍ کینٛہہ دۄہ۔ البتہ پاسِبِلِٹی چھِ، پٔتمِس ماہِ رمضانس منٛز اگر کٲنٛسہِ کوتٲہی ٲس گٔمٕژ، کانٛہہ دۄہ اوس پیوٚمُت، وُنہِ چھِ کینٛہہ دۄہ، تہٕ یِمن دۄہن منٛز پزِ تۄہہِ تہِ درُن تِم دۄہ۔ اِوٕن دو اگر تہِ سکالرز چھِ اتھ رِلیٹڈ ڈِس ایگری تہِ کران کینٛہہ، یعنی سکالرزن چھِ زٕ طبقہٕ، عٲلِم چھِ زٕ طبقہٕ۔ اکھ طبقہٕ چھُ دپان کہِ ماہِ رمضانٕکۍ برونٛٹھِم، شعبانس یِم لاسٹٕکۍ دۄہ چھِ، یعنی 25 پلس، 15 پلس، پتہٕ نسا پزِ نہٕ روزٕ روزُن کینٛہہ۔ روزدار پَزِ نہٕ روزُن کینٛہہ۔ لیکن کینٛہہ علماء کرام چھِ وَنان ہٮ۪کو روٗزِتھ، البتہ صرف یُس ماہِ رمضانُک لاسٹُک اکھ زٕ دۄہ چھُ، تِمن منٛز پَزِ نہٕ روزٕ تھاوُن کینٛہہ، یَتھ، سوری، ماہِ شعبانُک لاسٹُک اکھ زٕ دۄہ چھُ۔ وجہ چھُ یہِ چیٖز تہِ کہِ اَتھ منٛز چھُ دۄنوٕنی علماہن پَنُن پَنُن اکھ، تُہۍ ہیٚکِو سَمجھِتھ کہِ پَنُن پَنُن، یہِ حظ یہِ دلایل۔ یِم زَن دَپان چھِ کہِ یِمن دۄہن منٛز تہِ ہٮ۪کو روزٕ تھٲیِتھ، تِم چھِ وَنان احادیثن منٛز حظ چھُ آمُت، حضور صلی اللہ علیہ وآلہ وسلم ٲسۍ ماہِ رمضان پتہٕ زیادٕ تر اگر کُنہِ رٮ۪تس منٛز تِم روزٕ ٲسۍ تھاوان، سُہ اوس ماہِ شعبان آسان۔ ٹھیٖک۔ اور یِم لُکھ یا یِم علماء وَنان چھِ کہِ اَسہِ پَزِ نہٕ یِمن ایامن، لاسٹ کٮ۪ن ایامن روزٕ تھاوٕنۍ کینٛہہ، تِم چھِ وَنان چوٗنٛکہِ حضور صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ احادیث ہسا چھِ کہِ ماہِ رمضان برونٛٹھ مہ تھٲیِو شکُک روزٕ کینٛہہ۔ شکُک روزٕ معنی گوٚو، یِتھ پٲٹھۍ زَن کانٛہہ سونٛچہِ وٕنہِ ہے، چوٗنٛکہِ عٲلِم ہسا یا لُکھ ہسا چھِ ماہِ رمضانس بعض اوقات اَنان 29، بعض اوقات 30 اَنان، یا ماہِ شعبانس چھُ 29 اَنان، 30 اَنان، سمجھٕے چھُنہٕ یِوان یِم کیٛاہ چھِ کران، تگان چھُکھا رُیت ہلال والٮ۪ن، نہ چھُکھا تگان، أمِس روزِ شک پننہِ جایہِ۔ یِم چھِ، یہِ چھِنہ بعض اوقات یِتھ پٲٹھۍ لُکھ چھِ اکثر وَنان، پتہٕ لاگہِ تھاوُن ماہِ رمضان برونٛٹھٕے اکھ زٕ دۄہ روزٕ، ہے اَدٕ پتہٕ اگر کم برونٛٹھ تہِ گژھِ، کم زیادٕ تہِ گژھِ، پرواے کیٛاہ چھُ؟ لیکن یاد گژھِ تھاوُن، یُس یہِ شکُک روزٕ چھُ آسان، یعنی اکھ گوٚو ژٔنٛدٕر وُچھ، پتہٕ تھاوو أسۍ ماہِ رمضانُک روزٕ اول، دوٚیِم، ترٛیٚیِم، یہِ چھُ جٲیز۔ لیکن شکُک معنی گوٚو کہِ مےٚ چھُ باسان خبر آز اوس 29 یِمو، مگر اوسے آز فٔسٹ ماہِ رمضان، اوسے آز یِمو ووٚن 30 چھُ آز شعبان، مگر اوسے فٔسٹ رمضان۔ اَتھ چھِ وَنان شکُک روزٕ۔ دُل مِلَس منٛز روزِ اِنسان کنفیوجنس منٛز۔ یِمو ہسا ووٚن یِتھ پٲٹھۍ نہ بعض اوقات کٲشِر چھِ وَنان، ہے عربس منٛز وَنو تِمو اکھ دۄہ برونٛٹھٕے، فلٲنۍ وَنو ہُتہِ اکھ دۄہ، ہے خبر پَیی چھَنہٕ آز زَن اوس گۄڈٕنیُکُے دۄہ، یِمو ہسا ووٚن 30 تٲریٖخ چھُ۔ اَتھ چھِ وَنان شکُک روزٕ۔ گوٚو اَوَے چھِ أسۍ وَنان چوٗنٛکہِ شکُک روزٕ چھُ، اَتھ چھُ منع، اَتھ چھُنہٕ اَسہِ اِنکار شکُک روزس۔ لیکن وۄنۍ اگر کٲنٛسہِ اِنسانس حٲل آسہِ، یِتھ پٲٹھۍ نہ بعض اوقات أڑۍ آسان چھِ روزدار روزن وٲلۍ، اور تٔمِس اگر باسہِ پٔتمِس ماہِ رمضانس گٔے کوتٲہی، تٔمِس پَزِ وٕنکٮ۪ن سۄ کوتٲہی دوٗر کَرٕنۍ۔ لیکن عام پٲٹھۍ یِم اِنسان چھِ آسان، یُس زَن مےٚ وٕنۍ ووٚن کہِ اگر کٲنٛسہِ ماہِ رمضان منٛز کوتٲہی آسہِ، سُہ کَرن تِم چیٖز۔ اَوَے وَنہٕ بہٕ کہِ تِم لُکھ یِم زَن مطلب روزن ہٕنٛز حٲل چھِ، تِم اگر یِمن آز پگاہ کٲلۍکٮ۪تھ یِمن أکِس دۄہَس 28مِس تام، 27مِس تام روزٕ تھاون، پرواے چھُنہٕ کینٛہہ۔ لیکن اگر کانٛہہ سُہ اِنسان چھُ ییٚمِس زَن مطلب جسم چھُنہٕ تیوٗت قوی کینٛہہ، یا بعض اوقات چھِ أسۍ وٕچھان واریاہَن چھُنہٕ صحت تہِ آسان تیُتھ کینٛہہ، تِم دَپان ماہِ رمضانَس گژھِ اللہ تعالیٰ اَصٕل پٲٹھۍ توفیٖق دیُن، أسۍ گژھو پوٗرٕ رٮ۪تھ دَرٕنۍ۔ لیکن ماہِ رمضان برونٛٹھٕے اگر تِم روزٕ تھاون، تِمن واتہِ کمزوری۔ تِمن خٲطرٕ چھُ بہتر کہِ یِمن دۄہن نہٕ روزٕ روزُن کینٛہہ، یعنی یِم زَن وٕنکٮ۪ن یِم زٕ ژور دۄہ چھِ، یِمن منٛز نہٕ روزٕ روزُن، یہِ حظ یہِ روزٕ تھاوٕنۍ تیٚلہِ نفلی روزٕ تہِ کِہیٖنۍ، یوٚتام نہٕ ماہِ رمضانُک ژٔنٛدٕر یی اَتھِ، پَتہٕ تھاوِ ماہِ رمضانکُے۔ دوٚیِم چیٖز چھُ، یعنی یہِ چھُ تِمن رِلیٹڈ کہِ اگر طاقت چھُ اَسہِ، أسۍ ہٮ۪کو روٗزِتھ، تیٚلہِ پَزِ نہٕ شکُک روزٕ نہٕ کینٛہہ، البتہ اَمہِ برٛونٛٹھِم دۄہ ہٮ۪کو دٔرِتھ۔ دوٚیِم چیٖز چھُ، احادیثن منٛز چھُ آمُت صوموا لرؤیتہ، یعنی روزٕ تھٲیِو مگر ژٔنٛدٕر وٕچھِتھ۔ اَوَے چھُ علماء کرام وَنان، ماہِ شعبانُک روزٕ تہِ چھُ وٕچھُن، یِتھَے پٲٹھۍ چھُ ماہِ رمضانُک تہِ، سوری، ماہِ شعبانُک تہِ چھُ ژٔنٛدٕر وٕچھُن تہٕ ماہِ رمضانُک تہِ چھُ ژٔنٛدٕر وٕچھُن۔ اور چوٗنٛکہِ أسۍ چھِ عام اَتھ منٛز کوتٲہی کران، کوتٲہی کیٛاہ چھِ کران؟ بعض اوقات چھِ اَڑٮ۪ن دَپان، تُہۍ وٕچھِو نہٕ، تِم چھِ وَنان، ہَتہٕ حظ فلٲنۍ حظ وٕچھ، سُہ حظ کَرِ پَتہٕ اَسہِ فون۔ اَڑٮ۪ن چھِ یہِ تہِ حٲل گٔمٕژ، یا تِم چھِ آسان پرٛاران کہِ، یہِ حظ آز کل چوٗنٛکہِ سوشل میٖڈیا، سوشل میٖڈیاہَس پٮ۪ٹھ کَر یہِ سٹیٹس تہٕ پَتہٕ چھِ وٕچھان۔ پانہٕ چھِنہٕ اَتھ رِلیٹڈ جستجوٗ کران کینٛہہ۔ بہٕ وَنہٕ نہٕ یہِ چیٖز کینٛہہ کہِ پرٛٮ۪تھ کانٛہہ ہیٚکہِ وۄنۍ تِم ٹیلیسکوپ یا باقٕے چیٖز پانَس نِش تھٲیِتھ، لیکن کم سے کم یِم زَن رُیت ہلال چھِ آسان، یعنی اَمِچ کمیٹی چھِ آسان، کم سے کم تِہُنٛد گژھِ اَمہِ ساتہٕ اِنسان روزُن تُکُن خبردار، ریڈیو ذٔریعہٕ، ٹی وی ذٔریعہٕ، موبایلہٕ ذٔریعہٕ، نِوٕز چینلو ذٔریعہٕ کہِ اما کٔمۍ ووٚن، کیٛاہ ووٚنُن، شہادت میلے کھا؟ کم سے کم یہِ ہن جستجوٗ گوٚژھ نا آسٕنۍ۔ أتۍ تہِ چھُ فِکر لگان کہِ اہن حظ، آ، فلٲنۍ حظ ووٚن فِسٲنۍ، دِلس تہِ چھُ قرار روزان۔ تہٕ اگر چھُ اِنسان بظٲہِر أمِس پانے وٕچھِ ہا، لیکن اَسہِ چھِ پتہ یِم زن پہٲڑی علاقہٕ چھِ آسان، یِتھ پٲٹھۍ زن کٔشیٖر چھِ ویلی، یَتھ منٛز چھِ پہاڑ، ییٚتہِ چھُنہٕ سارنٕے یِوان اَتھِ کینٛہہ۔ آ، پلین ایریا چھِ آسان، یِم زن پلینٕز چھِ آسان، یِتھ پٲٹھۍ زن دِلی چھِ، حیدرآباد یا باقٕے علاقہٕ چھِ، ییٚتہِ زن پہاڑ زیادٕ چھِنہٕ کینٛہہ، تَتہِ چھُ بہتر اگر لُکھ پانے ژٔنٛدٕر وٕچھن، کیازِ کہِ یِم زن پہٲڑی ایریا چھِ آسان، ییٚتہِ چھُنہٕ بعض اوقات وَندٕ چھُ آز یا پہٲڑی ایریا چھُ، بعض اوقات اَبر آلوٗد چھُ آسان، ژٔنٛدٕر یی نہٕ اَتھِ تہِ کینٛہہ۔ گوٚو اَتہِ کٮ۪ن لُکن وَنو نہٕ سارنٕے ژےٚ وٕچھتو ژٔنٛدٕر، یِمن وَنو نہٕ سارنٕے ژےٚ وٕچھتا ژٔنٛدٕر، لیکن یِم زن تِم ایریا ییٚتہِ زن اَبر آلوٗد آسہِ نہٕ آسمان کینٛہہ، ییٚتہِ زن، یہِ حظ یہِ پہاڑ چھِنہٕ أنٛدۍ پٔکۍ کینٛہہ، تِمن خٲطرٕ چھُ بہتر تِم کرن سۄے سُنت ادا، تِم آسن پانہٕ تہِ کوٗشِش کران اما ژٔنٛدٕر ژھانٛڈنس پانہٕ تہِ۔ اِوٕن دو پتہٕ پرٛارن تِم اعلان یِم زن عٲلِم چھِ کران، کمیٹی چھِ کران، لیکن تِم کرن کوٗشِش پانہٕ تہِ۔ یِتھ پٲٹھۍ نا اَڑٮ۪ن علاقن منٛز چھُ اصل پٲٹھۍ ننان، ژٔنٛدٕر ہسا کھوٚت، ژٔنٛدٕر ہسا ووٚتھ۔ حالانکہ کٔشیٖر اگر کۭتیاہ پہاڑ، ییٚتہِ تہِ چھُ بعض اوقات اَسہِ ننان۔ اگر موسم آز وَندُک آسہِ نہٕ، بہارُک آسہِ، اَسہِ تہِ ہٮ۪کو وٕچھِتھ آرام سان۔ واریاہَن ایریاہَن منٛز چھُ اَصٕل پٲٹھۍ یِوان اَتھِ، اَہَن حظ، ژٔنٛدٕر آز کھوٚت یا ژٔنٛدٕر آو نہٕ اَتھی، نہ؟ تہٕ بہتر چھُ، سُنت طریٖقہٕ چھُ، یُس زَن ماہِ رمضان چھُ، اَمیُک ژٔنٛدٕر گوٚژھ اِنسان پانہٕ تہِ وٕچھُن۔ لیکن مےٚ ووٚن نا گۄڈٕ، یہِ چھِ پاسِبِلٹی، اَبر آلوٗد آسہِ، یہِ ہیٚکہِ نہٕ وٕچھِتھ، پَرواے چھُس نہٕ کینٛہہ۔ یا ماوٹینیس ایریا چھُ، یِتھ پٲٹھۍ زَن سون پہاڑی علاقہٕ چھُ، اَتھ تہِ چھُنہٕ پَرواے کینٛہہ۔ بیٛاکھ چیٖز چھُ ییٚتٮ۪ن استقبالِ رمضانَس رِلیٹڈ، یُس مےٚ ووٚن، چوٗنٛکہِ حضوٗر صلی اللہ علیہ وآلہ وسلمَس نِش چھُ حدیث صحیحن منٛز آمُت کہِ تِم ٲسۍ ماہِ رمضان رجب پٮ۪ٹھَے ٲس آسان اکھ جستجوٗ ماہِ رمضان، یُس زَن بڑٕ مشہوٗر دُعا چھُ۔ اگرچہِ بعض اوقات کینٛژو محدثینو، مےٚ ووٚن احادیث صحیحہ، کیازکہِ میکزِمم محدثین چھِ ونان یِم چھِ حدیث صحیح۔ لیکن کینٛہہ وٕچھ اَسہِ اوترٕ، اکھ عٲلم اکھ چھُ مصرُک، تٔمۍ اوس لیوٚکھمُت اتھ حدیثس ضعیف۔ یُس نہٕ أسۍ عام دُعا چھِ پران، اللہم بارک لنا فی رجب و شعبان۔ تہٕ بہرحال، چوٗنٛکہِ میکزِمم محدثین چھِ اتھ ایکسیپٹ کران، اسہِ نِش چھُ اتھینٹک یہِ حدیث۔ گوٚو، حضور صلی اللہ علیہ وآلہ وسلم سُنٛد سُنت مبارکہ اوس، ماہِ رجبس پٮ۪ٹھٕے ٲسۍ تِمن شوق آسان ماہِ رمضانُک۔ اتی پٮ۪ٹھ ٲسۍ تِم دُعا کران، اللہم بارک لنا فی رجب و شعبان و بلغنا رمضان۔ ییٚلہِ تُہۍ سوٗنٛچِو، ماہِ رجب چھُ چلان اور سرور انبیاء صلی اللہ علیہ وآلہ وسلم اتی پٮ۪ٹھ دُعا کران، خۄدایا برکت دِ، رجبس منٛز تہِ دِ پنٕنۍ برکت، شعبانس منٛز دِ پنٕنۍ برکت، مگر ماہِ رمضان تھٲے سٲنِس نصیٖبس۔ یہیں سے پتہ چلتا ہے کہ ماہِ رمضانُک کوٗتاہ شوق اوس سرور انبیاء صلی اللہ علیہ وسلم۔ آسٮ۪س تہِ کیازِ نہٕ؟ کیازِ کہِ یہِ چھُ سُہ رٮ۪تھ یتھ رٮ۪تس منٛز شیطان چھُ قٲد گژھان، یتھ رٮ۪تس منٛز اُمت چھُ قرآنس سۭتۍ جُڑان، یتھ رٮ۪تس منٛز اُمتس چھِ مغفرت گژھان، یُس زن اُمتُک رٮ۪تھ چھُ، رحمتُک رٮ۪تھ چھُ، مغفرتُک رٮ۪تھ چھُ۔ بلکہ احادیث صحیحن منٛز چھُ آمُت، الفاظ چھِ الگ الگ، بخاری مسلمس منٛز چھُ اکھ لفظ کہ فتحت ابواب الجنہ، جنتٕکۍ دروازٕ چھِ یَلہٕ گژھان، ییٚلہِ کہِ بیٛاکھ رِوایت چھِ فتحت ابواب الرحمہ، رحمتٕکۍ دروازٕ چھِ یَلہٕ گژھان۔ آسہِ تہِ کیازِ نہٕ اَمہِ رحمت، یَتھ منٛز رحمتٕکۍ دروازٕ یَلہٕ گژھن، مغفرتٕکۍ دروازٕ یَلہٕ گژھن، اَمیُک شوق کیازِ آسہِ نہٕ؟ یہِ گوٚژھ اَسہِ تہِ شوق آسُن۔ مگر بہٕ چھُس صرف ییٚتٮ۪ن یہِ اکھ نُقطہٕ یژھان دیُن کہِ سرور انبیاء صلی اللہ تعالیٰ علیہ وآلہ وسلم ماہِ رجب پٮ۪ٹھے ٲسۍ تِم دُعا کران اللہ تعالیٰ ہس کہِ خۄدایا، یتھ رٮ۪تس منٛز تہِ دِ برکت، شعبان چھُنہٕ وول تتھ منٛز تہِ دِ برکت، مگر ماہِ رمضانس تام واتناو۔ بلکہ اکھ روایت چھِ، اللہم بارک لنا فی رجب و شعبان و بارک فی رمضان۔ یہِ تہِ چھُ اکھ دُعا، یہِ تہِ چھُ اکھ روایت کہِ حضور صلی اللہ علیہ وآلہ وسلم ٲسۍ اللہ تعالیٰ ہس دُعا کران کہِ میانہِ بارِ الٰہ، یُس یہِ رٮ۪تھ چھُ، یتھ تہِ دِ برکت، رجبس منٛز دِ برکت، شعبانس منٛز دِ برکت، ماہِ رمضانس منٛز دِس برکت۔ بلکہ أکِس جایہِ چھِ اکھ روایت مجموع الزوائدس منٛز کہِ سرور انبیاء صلی اللہ علیہ وآلہ وسلمس نِش چھُ صحابہ کوٚرمُت روایت اکھ دُعا، اللہم سلمنی رمضان۔ اکھ روایت چھِ، اللہم سلم من رمضان، کہِ خۄدایا، ماہِ رمضانس منٛز تھٲیزِ مےٚ صحت و سلامت۔ یہ بھی الفاظ دعا کے ہیں سرور انبیاء سٕنٛدۍ صلی اللہ علیہ وآلہ وسلم۔ یعنی صرف ماہِ رمضان لبنُے یوت نہٕ کینٛہہ، بلکہ صحیح سلامت تھٲیزٮ۪م۔ کیازِ؟ بہٕ چھُس یژھان ذوق و شوق سان چٲنۍ عبادت کرُن۔ بلا، أسۍ کرو یِتھ پٲٹھۍ نا، یتھ أسۍ ونان چھِ بلا تشبیہ۔ اگر بہٕ کٲشِر پٲٹھۍ ونہٕ، یِتھ پٲٹھۍ زن عام چھُنہ کٲنٛسہِ کانٛہہ ونان، ہتہٕ حظ زمیٖندٲری دپان، ہوٚل گٔنٛڈِتھ ہسا روٗزِ، یعنی کھڑا کھڑا روٗزِ، تیار روٗزِ۔ یِتھے پٲٹھۍ بلا تشبیہ ونو أسۍ، بلا تشبیہ، بلا تشبیہ، کہِ ماہِ رمضانس یِنہٕ برونٛٹھٕے ٲسۍ سٲنۍ اسلاف آسان کھڑا، یِم ٲسۍ آسان گۄڈٕ پٮ۪ٹھے شوقہٕ سان۔ یعنی اگر اوٚتام یِمن کُنہِ قٕسمٕچ، أسۍ وَنو نہٕ عبادتس کٔمی آسان، تِم سٲنۍ اسلاف ٲسۍ ہمیشہِ آسان عبادتس منٛزٕے۔ لیکن اگر اوٚتام تِمن کُنہِ قٕسمٕچ کانٛہہ عبادتس منٛز ٲس بعض اوقات فرصت آسہِ ہاکھ کم پہن کرنس، کُنہِ ساتہٕ زیادٕ پہن، لیکن یوٗت یوٗت ماہِ رمضان نزدیٖک اوس یِوان، تیوٗت تیوٗت ٲسۍ اسلاف آسان عبادتن منٛز ہُرٮ۪ر کران، صرف امہِ غرضہٕ خٲطرٕ کہِ ماہِ رمضانس تام گٔژھۍ أسۍ فُلی پریپیئرڈ آسٕنۍ۔ مثال کے طور پر لطائف المعارفس منٛز چھِ لیکھان حافظ ابن رجب حنبلی رحمۃ اللہ علیہ، تِم چھِ لیکھان کہِ حضرت انس چھِ فرمان رضی اللہ عنہ، حضرت انس بن مالک رضی اللہ عنہ، تِم ہسا چھِ فرماوان کہِ ماہِ رمضان یِنہٕ برونٛٹھ، یہِ شعبان یُس آسان، سٲنۍ مُسلمان، یعنی اتٮ۪ن چھِ مُمکِن سٲری مُسلمان، یعنی حضرت انس رضی اللہ عنہ صحابی، امیُک معنی گوٚو صحابہ ہسا ٲسۍ کران کٲم، یِم ہسا ٲسۍ زیادٕ زیادٕ لاگان تلاوتِ قرآن کرُن، کہِ ماہِ رمضان چھُ یِنہٕ وول۔ یِم ٲسۍ لاگان زکوٰۃ پنُن وٕچھُن، اما اسہِ کوٗتاہ زکوٰۃ چھُ، اسہِ کیٛاہ زکوٰۃ چھُ۔ پتہٕ ٲسۍ سُہ جمع کران، سُہ ٲسۍ غریٖبن غُرباہن دِوان۔ پرٛژھناو، یِم کیٛازِ ٲسۍ دِوان؟ اگر وۄنۍ ماہِ رمضان چھُ یِنٕے، اسہِ تہِ چھُ پتہ کہِ زکوٰۃس چھُ پنُن نصاب، ؤری گژھِ گژھُن۔ یعنی اگر کٲنٛسہِ کُنہِ رٮ۪تس منٛز سٹارٹ کوٚر، اتی پٮ۪ٹھ چھُ أمِس ؤری سٹارٹ۔ سیوٚدُے کتھ چھُ، کٲنٛسہِ زن آسہِ ماہِ شوالس منٛز کماوُن لوگمُت، گوٚو أمِس چھُ ؤری گژھان ماہِ شوالس۔ کٲنٛسہِ زن آسہِ کماوُن لوگمُت یہِ حظ یہِ محرمس منٛز، أمِس چھُ گژھان محرمس منٛزٕے ؤری۔ اور زکوٰۃُک یُس ؤری چھُ، سُہ چھُ لوٗنر ایَر، سُہ چھُنہٕ سولر ایَر آسان کاوُنٹ کرُن کینٛہہ۔ لیکن اسلافن ییٚلہِ پرٛژھناو، ہتہٕ حظ یہِ کیٛازِ؟ دوٚپُکھ، چوٗنٛکہِ یِم ٲسۍ پانے ونان، یہِ رِوایت چھِ برونٛٹھ کُن، چوٗنٛکہِ یِم ٲسۍ اوے دِوان شعبانس منٛزٕے زکوٰۃ یا صدقات، دپان ٲسۍ، چوٗنٛکہِ غریٖب یِم غُربا چھِ، تِمن تام واتہِ پنُن حق، تاکہِ تِم گٔژھۍ نہٕ ماہِ رمضانس منٛز تنگ گژھٕنۍ کینٛہہ، تِم تہِ گٔژھۍ ہٮ۪کٕنۍ اصل پٲٹھۍ روزٕ تھٲیِتھ، پتہٕ اصل پٲٹھۍ افطار کٔرِتھ، اصل پٲٹھۍ سحرُک انتظام۔ آپ دیکھیے کہ اسلافن ہُنٛد طریٖقہٕ کیٛاہ اوس، کِتھ پٲٹھۍ ٲسۍ تِم ماہِ رمضان برونٛٹھٕے۔ اور یہِ چھُ حافظ ابن رجب حنبلی کران رِوایت، یُس حافظ ابن تیمیہ ہس بوٚڑ بار سٹوڈنٹ چھُ۔ حالانکہ یہِ چھُ اعتقٲدی بوٚڑ بار، لیکن بہٕ چھُس امہِ موٗجوٗب ونان کہِ أمِس پٮ۪ٹھ وَنہِ کانٛہہ محدث، ہتہٕ حظ تُہۍ چھِو فلٲنۍ عٲلمس کوٹ کران، اور حافظ ابن رجب حنبلی یس چھِ یِم سٲری مانان، ہم بھی مانتے ہیں، سون عٲلم چھُ۔ ہاں، اگر أسۍ فقہس منٛز چھُ الگ، لیکن عقیٖدٕ چھُ کُنُے۔ یِتھے پٲٹھۍ چھِ یِم کران صحابہن کوٹ کہِ صحابہ ٲسۍ ماہِ شعبان پٮ۪ٹھے تلاوتس منٛز اضافہٕ کران، زکوٰۃ ٲسۍ برونٛٹھٕے دِوان تاکہِ غریٖب غُربا تہِ ہیٚکن اصل پٲٹھۍ روزٕ تھٲیِتھ۔ یِتھے پٲٹھۍ چھُ یحییٰ بن، اکھ عٲلم چھُ امام یحییٰ، اور تِہُنٛد تہِ چھُ قول کوٚرمُت سانیو اسلافو درج۔ تِم چھِ لیکھان کہِ کینٛہہ اسلاف، تِم چھِ لیکھان، سُہ اوس محدث اکھ، تِم چھِ لیکھان کہِ کینٛہہ اسلاف ٲسۍ ماہِ رمضانس ٲس 6 رٮ۪تھ آسان، تِم ٲسۍ اَتی پٮ۪ٹھ استقبال کران۔ آ، وۄنۍ چھُ استقبالس طریٖقہ کار، یِتھ پٲٹھۍ آز چھُ اکھ رسمی طور تھوٚمُت یاد، سوزان اکھ أکِس ماہِ رمضان مبارک۔ بہٕ کرٕ نہٕ اتھ تہِ منع کینٛہہ، أسۍ چھِنہٕ تِمن منٛز کینٛہہ، أسۍ وَنو یِم چھِ بدعت، لیکن یہِ چھُ جٲیز، اتھ چھُنہٕ نکار۔ لیکن یہِ چھَنہٕ صرف رسم کینٛہہ، یہ دل سے ہونا چاہیے کہِ أمِس گژھِ دِلہٕ سان آسُن کہِ نہ، ماہِ رمضان آو، یہِ چھُ مُبارک وول رٮ۪تھ، یہِ چھُ برکتُک رٮ۪تھ۔ یِتھ پٲٹھۍ اکھ حدیث شریف چھُ مجموع الزوائدس منٛز، حضور صلی اللہ علیہ وآلہ وسلم چھُ صحابان فرمان، یہِ چھُ سید الشہور، یہِ چھُ سارنٕے رٮ۪تن ہُنٛد سردار۔ فمرحبا بہ واہلا، یتھ رٮ۪تس یِنہٕ وٲلِس، یعنی یتھ ماہِ رمضان چھُ یِنہٕ وول، یہِ چھُ سید الشہور، یہِ ہسا چھُ یِمن سارنٕے رٮ۪تن سردار۔ فمرحبا بہ واہلا، یتھ پٮ۪ٹھ چھُو تۄہہِ مُبارک، بیٚیہِ چھُ یتھ مرحبا۔ گوٚو تِمو تہِ کوٚر اتھس منٛز مُبارک بٲدی۔ یِتھے پٲٹھۍ چھُ حضور صلی اللہ علیہ وآلہ وسلمو ماہِ رمضان برونٛٹھ اکھ حدیث شریف چھُ کہِ حضرت سلمان فارسی رضی اللہ عنہ چھُ، بڑٕ طویل حدیث چھُ کہِ حضور صلی اللہ علیہ وسلم ہسا کوٚر ماہِ رمضان یِنہٕ برونٛٹھٕے اکھ خطبہٕ، دوٚپُکھ، ماہِ رمضان چھُ یِنہٕ وول، یہِ چھُ رحمتُک رٮ۪تھ، مغفرتُک رٮ۪تھ، جہنم نِش نجات حٲصِل کرنُک رٮ۪تھ، یتھ منٛز چھُ فرضن، یہِ ہسا یہِ 70 فرضن ہٕنٛز موٚزوٗرۍ، یتھ منٛز چھُ نفلن فرضن برابر موٚزوٗرۍ، واریاہ واریاہ ووٚنُکھ۔ یِم احادیث، یہِ بیان کرُن، أتۍ چھُ تران فکرِ کہِ ماہِ رمضانُک استقبال کرُن، برونٛٹھٕے سونٛچُن کہِ ماہِ رمضان چھُ یِنہٕ وول، اتھ منٛز چھُ مےٚ عبادتہٕ خٲطرٕ پنُن پان یَلہٕ تھاوُن، باقٕے چیٖز کرٕنۍ۔ یہِ چھُ سرور انبیاء صلی اللہ علیہ وآلہ وسلم سُنٛد طریٖقہ کار، تِہنٛدٮ۪ن سنتن نِش أسۍ ماخوذ کران، صحابہ نِش ماخوذ کران اور سانیو اسلافو، مثال امام شیخ سید عبدالقادر جیلانی، سون غوث پاک، سُہ چھُ لیکھان الغنیہ لطالب طریق الحق، یعنی غنیت الطالبینس منٛز، اتھ پٮ۪ٹھ لیکھان یِم روایات۔ یِتھے پٲٹھۍ حافظ ابن رجب حنبلی لیکھان چھُ لطائف المعارفس منٛز، یا حافظ عبدالحق محدث دہلوی رحمۃ اللہ علیہ، سُہ چھُ لیکھان پننہِ کتاب ما ثبت بہ السنہ۔ اتھ تہِ چھِ زٕ ترٛےٚ ناو یِوان وننہٕ، اتھ حظ چھُ یہِ سنہ، اتھ چھُ فلٲنۍ ناو، لیکن عام مشہوٗر ناو چھُ ما ثبت بہ السنہ۔ اتھ منٛز لیکھان باقیو باقیو محدثینو یِم سٲری اقوال، سٲری روایت اسلافن ہُنٛد لیوٗکھمُت، صرف امہِ غرضہٕ خٲطرٕ کہِ عوام منٛز دِیِو شوق ماہِ رمضان چھُ یِنہٕ وول۔ اور ماہِ رمضانس شوق دِنُک غرض و غایت چھُ کہِ اگر وُنہِ کٲنٛسہِ اِنسانس چھنہٕ فرصت کینٛہہ، سُہ وٕچھِ کہِ ماہِ رمضان چھُ، مےٚ چھُ تراویح خٲطرٕ پنُن ٹایم کرُن، سحرس خٲطرٕ پنُن ٹایم کرُن، مےٚ ہا گوٚژھ کم سے کم، اگر نہٕ زیادٕ گوٚژھ، کم سے کم گوٚژھ قرآنِ پاکس اکھ گردان گژھُن، کم سے کم تو it deserves that۔ بہٕ وَنہٕ نہٕ، حالانکہ یہِ چھُ وَننُے غلط کہِ قرآن ڈِزٔرو، أسۍ چھِ، مطلب، أسۍ چھِ حق تھاوان، قرآنٕکۍ چھِ أسۍ مرہوٗنِ مِنت، سرور انبیاء صلی اللہ علیہ وآلہ وسلم سٕنٛد چھِ مرہوٗنِ مِنت کہِ قرآنِ پاک دیُتُن۔ لیکن تیٚلہِ تہِ گٔژھۍ نہٕ أسۍ کم سے کم ماہِ رمضانس کوٗشِش کرٕنۍ اکھ ختمِ قرآن گوٚژھ گژھُن کم سے کم۔ أزکی پٮ۪ٹھے چھِ أسۍ اتھ أسۍ ونان چھِ، اَسہِ چھُ تھاوُن پننہِ جایہِ اکھ ٹایم ٹیبل اکھ بناوُن چھُ، چاہے ٹایم ٹیبل ذہنس منٛز بنٲیوا، لیٖکھِتھ بنٲیوا۔ اوے چھُ غرض و غایت وٕنکیٚن تۄہہِ برونٛہہ نیُن، کینٛہہ نُکات دِمو أسۍ، یِم أسۍ کینٛہہ اسلافن اقوال، کینٛہہ حدیث، صرف امہِ غرضہٕ خٲطرٕ، یُس زن سون مین وٕنکیٚن لایِو یِنُک مقصد چھُ، چوٗنٛکہِ ماہِ رمضان چھُ یِنہٕ وول، وُنہِ تہِ چھِ أسۍ وٕچھان کہِ بعض اوقات چھُ وُنہِ تہِ لڑٲے جھگڑٕ، فتنہٕ فساد فیس بُکس پٮ۪ٹھ، یوٗٹیوٗبس پٮ۪ٹھ، اکھ أکِس مخالفت، اکھ أکِس لیکھٕ لیکھا، عٲلمٕے کران عٲلمن، مولوی صٲب کران مولوی صٲبن، اکھ فالوور کران بیٚیِس فالوورس۔ وُنہِ تہِ چھُ یِہوٚے چلان، اکھ أکِس مخالفت، ٹرینڈس منٛز روزنہٕ خٲطرٕ، یا یہِ حظ یتھ أسۍ ونان چھِ کہِ نیوزٕ منٛز یتھ نہ ونان چھِ دِکھنے کے لیے، اکھ أکِس مخالفت، باقٕے ہنٛگتہٕ منٛگٕچ۔ یِنہٕ کُن خیال ہتو عظمت وول رٮ۪تھ چھُ یِنہٕ وول، اتھ رٮ۪تس ہے قدر کٔرمٕژ چھِ اللہ تعالیٰ ہن، قرآنِ پاکس منٛز امیُک بیان کوٚرُن، سرور انبیاء صلی اللہ علیہ وسلم شوق ہوو، اتھ رٮ۪تس منٛز گژھٕ بہٕ صحیح سلامت روزٕ، ہے دعا ہے خۄدایا، مےٚ تھاو اتھ رٮ۪تس منٛز صحیح سلامت، اتھ رٮ۪تس تام واتناو، اسلافو کوٚر اتھ، یہِ ہسا یہِ رٮ۪تس استقبال، اتھ منٛز ٲسۍ عبادت زیادٕ کران، وُنہِ چھِ أسۍ غفلتس منٛزٕے۔ اسی لیے کٔرِو وٕنکیٚنٕے، وٕچھِو کہِ ماہِ رمضان چھُ یِنہٕ وول، مےٚ چھُ کم سے کم اکھ ختمِ قرآن کرُن، کم سے کم۔ اگر امام صٲب کوٗتاہ چھُ پران، قرآن ترٲوی چھا پران، نارمل ترٲوی چھا پران، سُہ چھُ پننہِ جایہِ، کیازِ کہِ اتھ منٛز چھُنہٕ أکِس انسان سُنٛد نِجوَر راے، اتھ منٛز چھُ عام محلہٕ وٕچھان امام صٲب، اور ییٚتہِ چھِ مےٚ پَے پتہ، ییٚتہِ چھِ عام امام صٲب وٕنکیٚن ژھانڈان سستہٕ پہن، یِمن گژھِ سستہٕ۔ یہِ چھِنہٕ وٕچھان کہِ امامُک منصب کیٛاہ چھُ، یہِ چھُ یہِ وٕچھان کینٛہہ، بلکہِ نماز پرنس پٔتۍ کِنۍ پتہٕ چھِس آسان غٲبت تہِ کران۔ یہ اپنی جگہ، یہ رونا اپنی جگہ ہے کہ کۄس قدر چھِ امامن علماہن، یہ اپنی جگہ ہے، اتھ چھُنہٕ اسہِ نکار کینٛہہ کہِ امامن چھنہٕ سۄ قدر واتان کہِ علماہن، محدثینن، واز خانن سۄ قدر۔ اتھ منٛز چھِ سٲنۍ تہِ کینٛہہ کوتٲہی، مگر عوامس منٛز تہِ چھِ واریاہ کوتٲہی گژھان۔ لیکن کم سے کم انڈیویجولی وٕچھِو کہِ مسجد شریفس منٛز امام صٲب ختمِ قرآن پریا تہٕ قرآن ترٲوی پریا، نارمل پریا، لیکن اکھ انسان اگر ژےٚ قرآن چھُے وۄتھان، ژےٚ چھُے نا حق قرآنِ پاکُک کہِ ماہِ رمضانس منٛز گوٚژھُس بہٕ اکھ ختمِ قرآن کرُن۔ گوٚو وٕنکی پٮ۪ٹھے بناو ژٕ پنُن ٹایم ٹیبل۔ ہو وُنہِ اگر مےٚ فرصت چھنہٕ کینٛہہ، مےٚ چھنہٕ زیادٕ یِوان فرصت کینٛہہ، وَلہٕ بہٕ لاگہٕ صُبحن صُبحن تلاوت کرُن، بہٕ کرٕ أزکی پٮ۪ٹھے حٲل پانس۔ یعنی کٲشِر پٲٹھۍ أزکی پٮ۪ٹھے کرٕ بہٕ حٲل تلاوتس۔ یا اگر مےٚ صُبحن صُبحن چھنہٕ فرصت یِوان، ظہر وِزِ، عصر وِزِ، مغرب وِزِ، عشاء یا شۄنٛگنہٕ برونٛٹھ۔ گوٚو اکھ ٹایم ٹیبل چھُ بناوُن کہِ ناو، مےٚ چھُ کوٗشِش أزکی پٮ۪ٹھے کرٕنۍ کہِ ماہِ رمضان گوٚژھ کم سے کم، اگر نہٕ زٕ ترٛےٚ ختمہِ قرآن، کم سے کم اکھ ختمہِ قرآن گوٚژھ گژھُن۔ اتھ خٲطرٕ بنٲیِو ٹایم ٹیبل۔ اگر ژےٚ آوریار چھُ، کامہِ کار چھُ، یا کانٛہہ چھُ آسان کُنہِ کامہِ منٛز کران، کانٛہہ بزنس چھُ یا باقٕے چیٖز چھُ، اتھ منٛز چھنہٕ أمِس تیٖژاہ فرصت کینٛہہ کہِ یہِ ہیٚکہِ اکی ساتہٕ اوٚڑ گٲنٛٹہٕ کٔرِتھ۔ ویسے چھُنہٕ اِنسانَس چھُ ٹایمٕے ٹایم، أسۍ چھِ وَنان اَسہِ چھُنہٕ ٹایم، ٹایم ہیٚکہِ مینیج گٔژھِتھ، لیکن پھر بھی أسۍ وَنو اگر ژےٚ ایٹ اے ٹایم چھُے نہٕ ٹایم، یہِ ہسا اَکی ساتہٕ چھُے نہٕ تیوٗتاہ ٹایم، تیٚلہِ تہِ چھُنہ مُمکِن کہِ ژٕ کَرکھ کوٗشِش صُبحن، ہتا صُبحن آسہٕ بہٕ پَران اکھ رُکوٗع، شامَن پَرٕ اکھ رُکوٗع، ہُمہِ ساتہٕ پَرٕ اکھ رُکوٗع، تاکہِ دۄہَس گژھٕ بہٕ ییٖتیٛاہ رُکوٗع پَرٕنۍ، تاکہِ 30 دۄہَن منٛز چھُنہ اکھ آسان ٹایم ٹیبل کہِ بہٕ ہسا کَرٕ ملٹِپلیکیشن 560، میکزِمم چھُ 560 رُکوٗع، 540 آس پاس، یِم چھِ کینٛہہ رُکوٗع۔ تہٕ بہٕ ہسا کرٕ کٲم کہِ پتہٕ ہسا کرٕ بہٕ ییٖتیٛاہ رُکوٗع، کیٛازِ اَسہِ چھِ لۄکٕٹۍ رُکوٗع لاسٹس یِوان۔ گوٚو عام چھِ اسلاف ونان، یِم ہسا چھِ یِتی یِوان، نتہٕ چھِ اَمہِ کھۄتہٕ زیادٕ یِوان۔ ییٖتیٛاہ رُکوٗع ہسا چھِ یِوان، گوٚو ییٖتہَن دۄہن منٛز چھُ مےٚ کرُن، یہِ ہسا کر۔ یا 30 پار چھِ یِوان، دۄہس چھُ اکھ پار کرُن، گوٚو اتھ منٛز چھِ ییٖتیٛاہ آیات۔ تہٕ کم سے کم چھُ پننہِ حسابہٕ اَسہِ وٕچھُن۔ گوٚو اَمے حساب کہِ اَسہِ چھُ وٕچھُن پننہِ جایہِ، أسۍ گژھِ تلاوتس خٲطرٕ زیادٕ کھۄتہٕ زیادٕ ٹایم کرُن، تاکہِ ماہِ رمضانس کرو أسۍ اکھ ختمہِ قرآن کم سے کم۔ دوٚیِم چیٖز چھُ وٕچھُن کہِ اگر اِنسانَس کُنہِ قٕسمٕچ کانٛہہ دود چھُ، دگ چھُ، اَتھ منٛز چھِ أمِس اِشوٗز واتان، أمِس پَزِ تَتھ خٲطرٕ گۄڈٕ ڈاکٹرَس سۭتۍ کنسلٹیشن کَرٕنۍ، کیٛازِ بعض اوقات چھِ أڑۍ شُگر پیشنٹ تہِ آسان، أڑۍ چھِ پریگننٹ، اللہ تعالیٰ کٔرِنۍ سارنٕے پَنٕنۍ پَنٕنۍ یٲری، سارنٕے سوٗزِن شفا۔ گوٚو اَتھ منٛز چھُ أمِس وٕچھُن کہِ اگر مےٚ اَتھ منٛز دود دگ چھُ، بہٕ ہٮ۪کہٕ ایکسپٲرٹَس راے، ہَتہٕ حظ بہٕ ہٮ۪کا روزٕ تھٲیِتھ، بہٕ ہٮ۪کہٕ اَتھ منٛز یِتھ پٲٹھۍ کٔرِتھ۔ یِتھَے پٲٹھۍ ترٛیٚیِم چیٖز اِنسانَس، یعنی یِم ٹایم ٹیبل وٕچھو أزکہِ پٮ۪ٹھَے کہِ تلاوتَس کم سے کم اَکھ ختمہِ قرآن گوٚژھُس بہٕ کَرُن، تراویح چھِ آسان پَرٕنۍ، بہٕ وٕچھِ ہا کہِ تراویح خٲطرٕ چھُ مےٚ فلٲنۍ ٹایم تھاوُن۔ یِتھَے پٲٹھۍ ژوٗرِم چیٖز کہِ کم سے کم چھُ ماہِ رمضانَس منٛز اگر نہٕ بہٕ زیادٕ بوٚڑ بار تفسیٖر پَرٕ، لیکن کم سے کم کانٛہہ لۄکٹُے مۄکٹُے تفسیٖرا پَرٕ ہا، کم سے کم یِم زَن مےٚ ضروٗریاتِ زندگی ہِنٛدۍ مسلہٕ مسٲیِل چھِ، تِم کَرٕ ہا بہٕ حٲصِل۔ اور یہِ چھُ ماہِ رمضان آسان معٲفی ہُنٛد رٮ۪تھ، ماہِ رمضان چھُ آسان مغفرت منٛگنُک رٮ۪تھ، ماہِ رمضان چھُ توبُک رٮ۪تھ آسان۔ گوٚو أزکہِ پٮ۪ٹھَے پَزِ اِنسانَن سارنٕے کوٗشِش کَرٕنۍ یِمَن نُقاطَن پٮ۪ٹھ عمل کَرنُک۔ تُہۍ تلاوتَس کوٗشِش کٔرِو ٹایم دِنَس، نٮ۪مازَن کٔرِو کوٗشِش۔ اگر وُنہِ تہِ تُہۍ نٮ۪ماز چھِو نہٕ پَران کینٛہہ، ماہِ رمضان لوٚگ یِنہٕ وول، کوٗشِش کٔرِو پننہِ نٮ۪ماز کٔرِو گٔنٛزرٲیِو، پننہِ نٮ۪ماز وٕچھِو کٔمِس کۭژاہ نٮ۪ماز چھِ قضا گٔمژٕ، کوٗشِش کٔرِو تِم ادا کرنس۔ ماہِ رمضانس منٛز نوافلو کھۄتہٕ بہتر کٔرۍزیو کوٗشِش کم سے کم پنٕنۍ پٔتِم فرٲیض کٔرِو۔ ویسے گژھِ نہٕ انسانس فرض روز گژھُن قضا کینٛہہ، لیکن اگر خۄدا رٔچھِن کٲنٛسہِ قضا چھُ گوٚمُت، سُہ کرِ کوٗشِش کہِ بہٕ ہسا لاگہٕ تِم قرضہٕ، یِم قضا نٮ۪ماز مےٚ گٔمژٕ، بہٕ گٔنٛزراو تِم، بہٕ ہسا لاگہٕ تِم تہِ ادا کرنہِ۔ یِمے چھِ کینٛہہ چیٖز پرٛٮ۪تھ کانٛہہ انسان بنایہِ پننہِ پننہِ ٹایم ٹیبل۔ یہِ چھُ اکھ ریماینڈر اکھ، باقٕے چھُنہٕ غرض و غایت کینٛہہ۔ لیکن چوٗنٛکہِ اَسہِ کوٚر تھوڑا بہت اَسہِ ارادٕ 8:45 یِنس، مگر ٹیکنیکل وجوہات ٲسۍ، أسۍ ہیٚکۍ نہٕ گۄڈٕ یہِ حظ یہِ لاگ اِنٕے کٔرِتھ۔ اَمہِ پَتہٕ اوس اَسہِ یوٗٹیوٗبَس پٮ۪ٹھ تہِ یُن، مگر تَتھ تہِ گوٚو نہٕ لاگ اِنٕے۔ پَتہٕ آے أسۍ سیوٚدُے وۄنۍ فیس بُکَس پٮ۪ٹھٕے لایِو۔ اِنشاءاللہ روزو ماہِ رمضانَس منٛز تہِ کوٗشِش کَران کہِ مسلہٕ مسٲیِل چھِ آسان یا کوٗشِش روزو کَران کہِ مسلہٕ مسٲیِل روزو تۄہہِ بیان کَران۔ اَمہِ مٔزیٖد باقٕے سیشن چھِ، باقٕے ایام چھِ آسان ماہِ رمضانَس، یِمَن منٛز یاد دہانی ہٕنٛز چھِ ضروٗرت آسان، تِمَن منٛز تہِ کَرو کوٗشِش تۄہہِ برونٛٹھ کَنہِ روٗبروٗ یِنَس۔ تہٕ اَتھ مٔزیٖد چھِ اَسہِ تہِ اَکھ کورس اَکھ شروٗع کوٚرمُت، تفسیٖر قرآن کورس۔ اور تفسیٖر قرآن کورسَس چھُ یِہوٚے 15 فروری چھُ تَتھ لاسٹ ڈیٹ۔ اگر وُنہِ تۄہہِ سُہ رجسٹر چھُنہٕ تَتھ منٛز پَنُن پان کوٚرمُت کینٛہہ، یا وُنہِ تہِ کوٚر نہٕ سُہ جویِن کینٛہہ، تَتھ منٛز تہِ کٔرِو جویِن، کیٛازِ ماہِ رمضان چھُ قرآن پاکُک رٮ۪تھ۔ اَسہِ چھُ ماہِ رمضانَس رِلیٹڈ تفسیٖر قرآن شروٗع کوٚرمُتُے، تہٕ اِنشاءاللہ العظیٖم جلد از جلد یۄس سُہ تفسیٖر قرآن چھُ، تَمِچ أسۍ رجسٹریشن گژھِ بنٛد۔ تہٕ یِمو وُنِس تام سُہ کوٚر، یہِ حظ یہِ رجسٹریشن تَتھ منٛز تہِ بہتر۔ اگر وُنہِ رجسٹریشن ہیٚچھ نہٕ کٲنٛسہِ کٔرِتھ، سُہ تہِ کَرِ رجسٹریشن، تاکہِ ماہِ رمضانَس کٔرِو کوٗشِش زیادٕ کھۄتہٕ زیادٕ جُڑنَس کلامِ پاکَس سۭتۍ۔ باقٕے یِم تہِ اَسہِ سۭتۍ وُنِس تام جُڑے یا یِم برونٛٹھ کُن جُڑن، اللہ تعالیٰ کٔرِنو سارنٕے یٲری، اللہ تعالیٰ دِیِن سارنٕے ہدایت، دِیِن حقس پٮ۪ٹھ تھٲینو، پوٚز وننُک دِیِن توفیٖق، پٔزِس پٮ۪ٹھ دِیِن روزنُک توفیٖق، تہٕ پٔزِس پٮ۪ٹھٕے دِیِن اِنسانن سارنٕے موت۔ اَمہِ مٔزیٖد کٔرِنۍ اَسہِ سارنٕے اللہ تعالیٰ حفاظت، اَسہِ تہِ، تۄہہِ تہِ، تۄہہِ سارنٕے سان، یِم تہِ بٮ۪مار، اللہ تعالیٰ سوٗزِن سارنٕے شفا۔ تۄہہِ سۭتۍ گژھِ بیٚیہِ تہِ مُلاقات اِنشاءاللہ العظیٖم، لیکن تَمہِ مُلاقات برونٛٹھ کرو یُتُے عرض کہِ زیادٕ کھۄتہٕ زیادٕ لُکن تام واتنٲیِو سون یہِ پیغام۔ دَپ اللہ تعالیٰ کرِ تۄہہِ تہِ یٲری، اِنشاءاللہ اَسہِ تہِ یٲری۔ وۄنۍ چھِ کینٛہہ کمنٹس آمٕتۍ، تِمن دِمہو أسۍ سارنٕے جواب، لیکن تیوٗت چھَنہٕ فرصت کینٛہہ۔ البتہ وۄنۍ چھِ کینٛہہ پَنُن پَنُن یہِ حظ برونٛٹھ کُن لیوٗکھمُت۔ اللہ تعالیٰ کٔرِنو تۄہہِ سارنٕے یٲری، یِم تہِ اَسہِ سۭتۍ جُڑے۔ اللہ تعالیٰ تھٲیِن تۄہہِ سارنٕے سلامت۔ لیکن چوٗنٛکہِ وقت اوس واریاہ ژیر گوٚمُت، اللہ تعالیٰ تھٲیِن تۄہہِ سارنٕے سلامت۔ تمام بٮ۪مارن سوٗزِن اللہ تعالیٰ شفا، تہٕ یِم لا علاج، اللہ تعالیٰ سوٗزِن تِمن تہِ شفا۔ اَمہِ مٔزیٖد یِم گُمراہ چھِ، اللہ تعالیٰ دِیِن تِمن ہدایت۔ یِمن حسد چھُ یا باقٕے بٮ۪مار، اللہ تعالیٰ دِیِن تِمن تہِ ہدایت۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ یٲری، اللہ تعالیٰ کٔرِنۍ اَسہِ تہِ یٲری۔ بیٚیہِ کرو تۄہہِ سۭتۍ مُلاقات اِنشاءاللہ۔ توٚتام تھٲینو اللہ تعالیٰ تۄہہِ تہِ سلامت، اَسہِ سلامت۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔